dito aw nun ri. Sikiyab, sikiyab, sikiyab. Oh, oh. Wow. Wow, yes. Chatar chiyab ke mu chatar. Wow, yes. Oh. Watching. Yakov. Naga gash tokru ti ay watching. Yakov na watching. Kosu. Yakov, Yakov. Kosu. Yakov. Na se me toilet kor dala. Wow, wow. Ata kor toilet. Oh. Oh, sikiyab, sikiyab. Aji tagal. Na hutiya ankal kraven dala thau. گۄڈن اوسُکھ کران اگر کُلین ؤلۍ ؤلۍ مگر چٲنِس تہِ مۄکلہِ ہا کالے
ہسا ہس دا نال چھ وولم ژٕ گوکھا بوے آسن ژے پی یا کا ژٕ ٹیمبر وتھ واٹہ وۄنۍ صبحن کرو چٲنس ہتا نیر تیلن مےٚ چھُ دوا کرن نہ مےٚ نے دیو کالچن اندرے آسن ہتو آفتابٕے لوٗس اچھا راتھ کیُتھ کرن دوا کیا ہو بس تٔمِس دپو دپو چٲنِس تہِ کوٚر صبحن یِمو سہرنٕے زیر صٲب تہِ تُلہون بجاے مت گژھِ نہٕ یہِ سکوٗلٕے ٹھیٖک چھُو دپ کیاہ گژھِ نہٕ سکوٗل أمِس سکوٗل گژھُن نیر اَن ژٕ تیٖل أسۍ ہا کرو وٕنکیٚنٕے ہا مےٚ نے دِی ژےٚ گرٕ کالچن بتہٕ میون تہِ مےٚ چھُ صبحن گژھُن کامہِ بوٗزتھ چٲنۍ پٲٹھۍ مُلٲزِم شخص مطلب مےٚ چھُ اوٗرۍ گژھُن کٲم ژےٚ چھا ہِشی کتھا تۄہہِ مٲلۍ پٔترن تُلِو بِہِو تُہۍ بہٕ یِمے یِژھ کالہِ یور مےٚ چھُ ایمرجنسی کٲم مےٚ چھُ رۄپیس 30 ساس أکِس وُگراے رَٹٕنۍ مےٚ حظ چھُ وُگراے گژھُن بہٕ اَنو اَپٲری تیٖل ڈِپلا ژٕ چھُکھ نہٕ دِوان زانٛہہ کَتھ کَران منٛز باغ چھُکھ وَسان روزُ کُن نیران تیٖل نیر تُہۍ دِیِو مٲلۍ پَتھر أتھۍ مےٚ چھُ وُگراے گژھُن تۄہہِ چھو ہِشی کَتھ مےٚ تیٖل کُس ہیٚتو صبحن کرو چٲنِس اسا وَل وَلا موٹرے والو گرٕ وَلا وَل ژٕ بہٕ پَکے مےٚ چھے کٲم ہتا وَلا اَپٲری نیر تہٕ پَے موٹر تُلو بہٕ کیاہ کَرٕ یَتھ کُن زوٚن اَباسو اَباسو ہتا وۄنۍ کیاہ کرو آز چھُ بَتہٕ حرام آز دِی نہٕ سۄ بَتہٕ میون گۄڈے ترٛاوہَس نہ نہ وۄنۍ مےٚ دوٚپ یہِ گژھِ منٛزَس بِہِتھ یہِ چھُنہٕ پَتہٕ سٹاٹ گژھان یِمن کیاہ اوس کَرُن ژٕ تہِ پیٚترٕ سٕنٛدے کَنۍ اَسا دِ مٲفی تَلا کھوٗلِم وولا مےٚ ہو باسو ہو تَلا یوٗرۍ نہ ژےٚ پیٚیہِ یَکھ آسہِ تِمن نہ ژیر ہے گوٚو وۄنۍ والا موٹرٕے گرٕ وَلا صبحن کرو وَلا یوٗرۍ تُلہٕ تُلہٕ بہٕ ترٛاو سی ہو یِکھ نو وۄنۍ گوٚوکھ خۄش گَرٮ۪ن زٕ بوتلہٕ تیٖل تَتھ اوس بَڑیس اَسا پَکھ پَکھ لو وۄنۍ صُبحن کَرو وُلو یہِ حظ چھِ سختی شوٹ حظ بوٗزتھا آے تَمہِ دۄہ کیٛازِ پوٚر نہٕ مےٚ بہٕ تہِ آسہٕ ہا مُلٲزِم موٚزوٗر لاگہَس بہٕ کَرٕ بیٚیہِ زانٛہہ کَرا بہٕ أمِس سۭتۍ دَوا ژھٕن ترٛٲیِتھ یہِ دَوا وَوا ییٚتہِ ژھٕن ترٛٲیِتھ اَسہِ نہ لَگی نیرو ژھٹرا وَٹہٕ پایِپ بیوٗٹھُم وۄنۍ یہِ ہَسا یہِ ہُہ نٔکرٕ کَرنہِ ہو لاگ کٔمِس تۭرے کھَسی وٕنۍ پَتہٕ کَتہِ اَنے تَپہٕ دَوا گۄڈٕ چھُ کھٮ۪وان ڈَنٛگَس سَدا پھٔلۍ دَوا لاگ کٔمِس لاگ اُکُن گۄڈٕ چھُ یہِ آسان بِہتُے لوٚگمُت کُنہِ جایہِ گَرِ بیٚہیکھ پہرا وَلا یہِ رَٹَن بہٕ ہُتہِ ییٚمہِ سۭتۍ بہٕ زَنٛگہٕ پھٕٹراو کیٛاہ ژٕ کیٛازِ چھُکھ ڈَزَن ژٕ کیٛازِ چھُکھ ییٚژٕ یِم کَتھٕ کَرٕنۍ ہیٚچھنومُت أمۍ کوٚرُکھ ژٕ خرابٕے مےٚ بَس کٔرِتھ أمِس پیٚیہِ کاژٕ ٹیمبر تُل کر ژٕ أمۍ سٕنٛزٕے دٕرٕے بوٗزتا بوٚڑ گٔژھِتھ کھیٚیی سورُے حِصہٕ ییٚلہِ بِڑاو میانہِ مَرنٕچ چھِ تٲر ژےٚ گِنٛدی یہِ ٹھِلن گنٛڈ کَتہِ تھٲیِو گنٛڈو نہ گنٛڈ کَتہِ کھۄٹھٕے کوٚرمُت اسلام علیکم دوستو اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک تہٕ رۄب تھٲے نہٕ خۄش تہٕ خۄشحال بیٚیہِ چھِ اُمید کہِ ویٖڈیو آسہِ تۄہہِ زَبردست پَسنٛد آمُت پَسنٛد یِنَس سۭتۍ سۭتۍ چھُ شِیر ضروٗری کَرُن دوستو وٕنکیٚس کیٛازِ پیٚو ویٖڈیوَس منٛز یُن تَمیُک مقصد چھُ یی کہِ اَسہِ چھِ اکھ نٔو چَنَل کِرٛییٹ کٔرمٕژ یَتھ ناو چھُ شاہِد ریڈوٲنی دوستو تَتھ پٮ۪ٹھ چھِ أسۍ کَران یِمن ویٖڈیوَن ہٕنٛدۍ ڈِلیٖٹِڈ شاٹٕس اور بیٚیہِ چھُس بہٕ تَتھ پٮ۪ٹھ پٔرسٕنلی وِلاگٕس اَپلوڈ کَران دوستو اگر تُہۍ اِنٹرٛسٹِڈ چھِو تُہۍ گٔژھِو ڈِسکرٛپشَنَس منٛز لِنک چھِ ڈِسکرٛپشَنَس منٛز دِتھ تُہۍ کٔرِو چَنَل چیٚک آوُٹ تہٕ بیٚیہِ کٔرِو چَنَل سۭتۍ سۭتۍ سَبسکرایب تہٕ بیٚیہِ چھُ وَنُن یہِ زِ کہِ بازوٗ وِلاگٕس چھِ یوٗٹیوٗبَس پٮ۪ٹھ چَنَل اَکھ لِنک ڈِسکرٛپشَن مےٚ پَڑی ہے آپ جا کے لِنک کو لِنک پے کِلِک کیٖجیے اور جا کے اُس کی چَنَل کو بھی سَبسکرایب کیٖجیے تو ساتھ ساتھ میں ندیٖم گیمِنٛگ 09 یوٗٹیوٗب پے اور ایک چَنَل ہے اُس کو بھی جا کے چیٚک آوُٹ کیٖجیے لِنک ڈِسکرٛپشَن مےٚ پَڑی ہے تو اُن چَنلوں کو بھی سَبسکرایب ضروٗر کَرنا تو باقٕے اگر آپ کو اِس ویٖڈیو کا تیٖسرا پاٹ دیکھنا ہے تو ہمیں کومیٚنٹ میں ضروٗر بتانا تو باقٕے آپ سب کو ہماری طرف سے لَو یوٗ آل